چھُ آز، موضوع چھُ درگُزر، مگر اَمی آیتہٕ کہِ حوالہٕ درگُزر۔ وۄنۍ اگر کٲنٛسہِ گٔے غلطی، ہو تیلون کہِ روزن والہِ، ہمسایس گٔے غلطی، چٲنِس فرینڈس دوستس گٔے غلطی، چٲنِس مسلمان بٲیِس گٔے غلطی، بندٕ چھُ بشر، غلطی ہیٚکہِ، یہِ چھا پوٚز؟ گٔے غلطی۔ اتھ چھُے ژےٚ اسلام ونان، ہر در میں لٲگۍ زِ نہٕ، درگُزر کٔرۍ زِ۔ درگُزر کٔرۍ زِ۔ یعنی معاف کٔرۍ زِ۔ ییٚلہِ ژٕ أمِس معاف کرکھ، ژےٚ کرِ خۄداے معاف۔ ییٚلہِ ژٕ أمِس کرکھ معاف، بس درگُزر۔ أتھۍ درگُزرس پٮ۪ٹھ کرٕ بہٕ کتھ۔ یِمن موضوعن ہٕنٛز دورِ حٲضرس منٛز ضروٗرت تہِ چھِ۔ گٔے حض غلطی کٲنٛسہِ بٲیِس، گٔے حض غلطی کٲنٛسہِ اسلامی بیٚنہِ، گٔے حض میٲنِس ہمسایس غلطی، مگر بہٕ گوٚژھُس بنُن تیُتھ، مےٚ اندر گژھِ تِم صفات آسٕنۍ کہِ بہٕ گوٚژھُس کرُن درگُزر، بہٕ گوٚژھُس أمِس کرُن معاف۔ ییٚلہِ ژٕ أمِس بہٕ کرٕ معاف، پروردگار دپان، بہٕ کرہو تۄہہِ معاف۔ کٔرۍتن یتھ جماعتس معاف۔ توے چھُ فرماوان، چون تہٕ میون غمخوار جناب رسول اکرم صلی اللہ علیہ وسلم دپان، یُس ییٚتہِ کٲنٛسہِ جلدی دی معٲفی، دُنیاہس منٛز یُس جلدی دی، قیامتٕکہِ دۄہ کرٮ۪س جلدی معاف پروردگار۔ یُس ییٚتہِ کٲنٛسہِ جلدی کرِ معاف، تٔمِس کُس کرِ معاف؟ سبحان اللہ۔ تٔمِس کرِ معاف پروردگار۔ یُس ییٚتہِ کٲنٛسہِ، بٲیِس گٔے غلطی، ہمسایس گٔے غلطی، کرٕنۍ ما چھِ گۄڈٕ غلطی؟ ایٖزا ما چھُ واتناوُن؟ وۄنۍ گٔے کٲنٛسہِ، أمِس کیٛاہ چھُ کرُن؟ درگُزر۔ اوے موٗجوٗب چھُ بیٚیِس موقعس اندر فرماوان جناب رسول اکرم صلی اللہ علیہ وسلم، "تعافوا فیما بینکم"، اکھ أکِس دِیِو پانہٕ ؤنۍ معٲفی، اکھ أکِس کٔرِو معاف۔ تیل وۄنۍ کیو ژٕ کٔرۍ زِ پننِس یارس معاف، تیل وۄنۍ کیو ژٕ کٔرۍ زِ پننِس دوستس معاف۔ شوکت صٲبا، ژےٚ چھی فرینڈ، گیا غلطی، بندہ چھُ بشر، لیکن ژٕ کٔرۍ زٮ۪س معاف۔ یا چھُے فرماوان جناب محمد صلی اللہ علیہ وسلم، دپان چھُے، ژٕ حض دیٖزٮ۪س معٲفی، ژٕ نہ حض لٲگۍ زِ ہر درمی۔ تعافوا فیما بینکم، پانہٕ ؤنۍ ٲسۍ اکھ أکِس معٲفی دِوان، پانہٕ ؤنۍ ٲسۍ اکھ أکِس درگُزر کران، معاف کران۔ امہِ معاف کرنہٕ سۭتۍ بگڑی نہٕ ژےٚ عزت، بلکہ بڑی عزت۔ تی یا؟ بڑی عزت۔ سبحان اللہ۔ کیازِ معاف کرُن چھُ خداے سٕنٛدیو صفاتو منٛز اکھ صفت، معاف کرُن۔ حضور علیہ السلام فرماوان، "ان اللہ عز وجل عفو یحب العفو"۔ فرماوان تاجدار صلی اللہ علیہ وسلم، بے شک چھُ پروردگار معاف کرُن۔ کیٛاہ کرُن؟ یحب العفو، بیٚیہِ چھُس معٲفی دِنۍ پسند۔ اکھ چھُ معاف کرُن، بیٚیہِ چھَس معٲفی دِنۍ پسند۔ یہِ فرماوان محمد رسول اللہ۔ یہِ صفت چھُ کٔمۍ سُنٛد صفت؟ توے چھُ کائناتُک سردار کران دعایہِ خٲر، توے چھُ تاجدار کران دعا، توے چھُ کائناتُک سردار کران دعا۔ پروردگار عالمینس کُن تلقین کران، اہتمام کران امہِ دعاہُک، پتہٕ کران امتس تہِ تلقین، تُہۍ تہِ ٲسۍزیو یہِ دعا منگان۔ تلقین چھُ کران جناب محمد۔ ییٚتہِ چھِوا؟ یہِ تھٲیزیو یاد۔ اگر کٲنٛسہِ غلطی گٔے، تٔمِس کیٛاہ چھُ کرُن؟ معاف۔ معاف۔ درگُزر۔ یہِ چھُ کٔمۍ سُنٛد صفت؟ اے شاباش۔ ان اللہ، بے شک چھُ پروردگار، یحب العفو، عفو، عفو کرن وول چھُ ذات ذوالجلال حضرت کائناتُک سردار کران توے دعا، تاجدار کران توے دعا خدایس، دپان، اللہم، اے میانہِ خدایا، اے میانہِ خدایا، اللہم، اے خدایا، انک عفو، ژٕ چھُکھ معاف کرن وول، ژٕ چھُکھ انک عفو تحب العفو۔ ژےٚ چھے معٲفی دِنۍ پسند۔ خدایا، ژٕ چھُکھ معاف کرن وول۔ ژےٚ چھے معٲفی دِنۍ۔ اللہم انک، تُہۍ چھِو نہٕ سارنٕے یاد؟ اللہم انک عفو کریم تحب العفو فاعف عنی۔ ہاے، ہاے، ہاے۔ دپان، خدایا، ژٕ چھُکھ عفو کرن وول، کریم چھُکھ۔ خدایا، بیٚیہِ چھے ژےٚ معٲفی دِنۍ پسند۔ فاعف عنی۔ وۄنۍ چھُے نبی تاجدار منگان، مےٚ تہِ دِزِ معٲفی۔ یہِ کُس منگان؟ ہا پالن والہِ خدایو، عظمت والہِ خدایو، شان والہِ خدایو، ہتا ژٕ چھُکھ عفو کرن وول، معٲفی دِنۍ چھے پسند۔ نبی تاجدار منگان، بال خدایہِ، مےٚ نبیَس تہِ دِزِ معٲفی۔ ییٚلہِ نبی منگہِ معٲفی، یہِ صفت کٔمۍ سُنٛد چھُ؟ یہِ خدایہِ سُنٛد صفت۔ دپان، یہِ ژٕ تہِ منگان۔ ممبرس پٮ۪ٹھ گوٚو کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم گوٚو کھڑا۔ دپان، واز پران تاجدار، ووٚن مےٚ سا تِمن کلامن زُو، ووٚن مےٚ سا پان تِمن کلامن۔ تتھ ممبرس یتھ پٮ۪ٹھ جلوٕ فرما اوس آسان محمد رسول اللہ۔ تِمن کلامن ووٚن مےٚ سا زُو، ووٚن مےٚ سا پان۔ فرماوان، ارحموا ترحموا۔ دپان چھی، ژٕ کر بیٚیِس پٮ۪ٹھ رحم، تاکہِ ژےٚ پٮ۪ٹھ یی کرنہٕ رحم۔ ژٕ کر بیٚیِس پٮ۪ٹھ رحم، تاکہِ ژےٚ پٮ۪ٹھ یی کرنہٕ رحم۔ کائناتُک سردار فرماوان برونٛہہ کُن، واغفروا یغفر اللہ لکم۔ ژٕ کر بیٚیِس معاف، خۄداے کری ژےٚ معاف۔ ژٕ دِ بیٚیِس معٲفی، ژےٚ کُس دی؟ پروردگار۔ بس ژےٚ چھُے حضرت۔ تاجدار، من لا یرحم الناس، یُس نہٕ پٮ۪ٹھ رحم کرِ۔ ییٚتہِ چھوا؟ یُس نہٕ رحم کرِ، لا یرحمہ اللہ، خداے تہِ کرِ۔ ژٕ کتھ دپان خدایا مےٚ کر رحم، مگر ژٕ کر لُکن پٮ۪ٹھ رحم۔ ژےٚ کُس معاف؟ ژٕ کٲنٛسہِ بنٮ۪کھ رحم کرُن، معاف کرُن، معٲفی دِنہٕ وول صلی اللہ یا رسول۔ وۄنۍ چھُ مومنس کیٛاہ؟ وۄنۍ اگر غلطی گٔے، وۄنۍ اگر کٲنٛسہِ غلطی گٔے، مگر ژےٚ کیٛاہ چھُے کرُن؟ وَن سا۔ ژٕ یہِ سورہ پننِس بُمرِ چھُ کامیاب۔ بُمرِ۔ ژےٚ کری پانے رحم پروردگار۔ ژےٚ کیٛاہ چھے بیٚیہِ؟ غلطی گژھِ انسان سۭتۍ کِنہٕ بیٚیہِ؟ گٔے غلطی۔ وۄنۍ چھُ بوٚڑ سُہ یُس معاف کرِ۔ یہِ چھُنہٕ سوشل میڈیاہَس کھالُن، أمِس چھُ معاف۔ پیغمبر حضرت موسیٰ کلیم اللہ علیٰ نبینا علیہ السلام خداے سٕنٛدِ بارگاہہِ اندر دپان، یا ربی، اے میانہِ خدایہِ، ژٕ چھُکھ ہر کٲنٛسہِ بندس سۭتۍ، ہر کٲنٛسہِ بندس سۭتۍ برابر کران۔ ژٕ چھُکھ ہر کٲنٛسہِ بندس بندن سۭتۍ محبت خۄداے زیادٕ، مگر موسیٰ کلیم اللہ کر خۄداے سٕنٛدِ بارگاہہِ اندر۔ آ بار خۄدایا، مےٚ وَن تہٕ ژٕ چھُکھ سارنٕے سۭتۍ محبت کٔرِتھ۔ مگر مےٚ وَن لُکو منٛز کُس چھُ مےٚ ساروی کھۄتہٕ زیادٕ عزیز؟ کُس چھُ مےٚ ساروی کھۄتہٕ زیادٕ ٹوٹھ؟ کٔمِس چھُ مےٚ ساروی کھۄتہٕ زیادٕ محبت؟ موسیٰ کلیم اللہ عرض کران، در دربارِ ذاتِ پاکِ حضرت اللہ۔ بار خۄدا، ژےٚ کُس چھُے زیادٕ، ژےٚ کٔمِس چھُے پیار، ژےٚ کُس چھُے زیادٕ؟ اورٕ فرمان پروردگار، من اذا قدر غفر۔ دپان یُس طاقت آسنہٕ باوجوٗد کٲنٛسہِ گٔے غلطی، بیٛاکھ ہیٚکٮ۪س بدل تہِ ہٮ۪تھ، مگر بدلہٕ ہٮ۪نہٕ باوجوٗد ہیوٚت أمۍ بدلہٕ۔ حضرت تیٚلہِ کیٛاہ وَنہٕ کَتھ غفار؟ أمِس بدلہٕ ہٮ۪نہٕ باوجوٗد تہٕ معٲفی۔ ہتا ژےٚ دِژٕتھ تیل ؤنۍ معٲفی، ژےٚ دِژٕتھ پننِس یارس معٲفی۔ پروردگار دَپان موسیٰ، ساروی کھۄتہٕ ٹوٹھ چھُ سُے، یُس نہٕ بدلہٕ ہیٚیہِ۔ کیٛاہ کرِ؟ تیٚلہِ کرِ باپ، بوز میانہِ جوان، حقیقت چھِ، بندٕ گوٚژھ بندس معاف کرُن، بدلہٕ گوٚژھ نہٕ ہیوٚن۔ یا بندٕ گوٚژھ بندس معاف کرُن، بدلہٕ گوٚژھ نہٕ ہیوٚن۔ یی اوس موضوع غرض۔ حضور علیہ السلام فرماوان حدیثس منٛز، امام حاکم رحمت اللہ علیہ کران نقل، المستدرک علی الصحیحین، کتاب، اتھ منٛز کران حدیث۔ امام حاکم رحمت اللہ، یہِ کران حدیث نوٹ۔ أتی لیکھان، فرماوان، فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، فرموو، ییٚلہِ کٲنٛسہِ غلطی گٔے، پتہٕ آوٕے معٲفی منٛگنہِ۔ کیٛاہ منٛگنہِ آو؟ معٲفی منٛگنہِ۔ حضور علیہ السلام فرماوان، ہر درمیان زِنہٕ کُس چھُ؟ حضور علیہ السلام چھُ دَپان، ژٕ کیٛاہ دِکھ أمِس؟ ژٕ کیٛاہ دِکھ أمِس؟ ژٕ کَرُس معاف۔ یہِ چھُ چلان۔ ژٕ کیٛاہ دِکھ أمِس؟ اگر کانٛہہ معٲفی منٛگنہِ آو، ژٕ کیٛاہ دِکھ؟ معٲفی۔ حضور علیہ السلام فرماوان، المستدرک صحیحینس اندر امام حاکم فرماوان، یام ژےٚ معٲفی منٛگنہِ آوُے، یام ژےٚ کانٛہہ معٲفی منٛگنہِ، حضرت مےٚ کیٛاہ کرُن؟ دپان، حضرت میٖنا لٲگۍ زِ، یہِ نا دپکھ بہٕ کیٛازِ دِمس معٲفی؟ بس ژٕ کٔرِتھ کیٛاہ دِس؟ دپان چھِ، ژےٚ کری معاف پروردگار، ژےٚ دی معٲفی پروردگار۔ أمِس دِزِ معٲفی، معٲفی دِیاس تہٕ چھُے بہتر۔ معٲفی دِیاس تہٕ گوٚو رُت۔ دیہس نَے، دیہس نَے، حوضِ کوثرس پٮ۪ٹھ آسہِ نبی بٲگراوان تریش۔ کیٛاہ بٲگراوان؟ وۄنۍ آو ژےٚ ہمساے، وۄنۍ آو ژےٚ یار، کیٛاہ دِیَس؟ معٲفی۔ ییٚلہِ وۄنۍ ژےٚ معٲفی منٛگنہِ آوُے، دَپ مےٚ دوست یارو، میانہِ ہمسایو، مےٚ گٔے غلطی، وۄنۍ کیٛاہ گٔیم؟ تاجدار چھُے دپان، دپان چھُے ہر درمی لٲگۍ زِنہٕ، سیوٚدُے آ کٔرزٮ۪س معاف۔ ییٚلہِ دیہس معٲفی تہِ ٹھیٖک، دیہس نَے حوضِ کوثرس پٮ۪ٹھ آسَے بہٕ تریش بَران۔ یاد تھٲیزِ، ییٚلہِ نہٕ ژٕ ہُمِس معٲفی حوضِ کوثرس پٮ۪ٹھ دِمَے تریش تہِ کینٛہہ۔ ہتا داغدار، ژٕ چھُکھ نبی داغدار، اگر نہٕ ژےٚ یَس دِژ معٲفی، بہٕ تہِ دِمَے نہٕ تریش۔ نماز پران، چون تہٕ میون غمخوار جناب محمد رسول اللہ۔ کیٛاہ پران؟ کیٛاہ پران؟ ہے سجدٕ ترٛاوان تاجدار، یا سجدٕ ترٛوو تاجدارن۔ مُشرِکن پارٹی، تِمو لگوو پٔتۍ کِنۍ ژادر مُبارکس پتھ کُن، کوٚرُکھ دس محمد رسول اللہ۔ یہِ گوٚو مجبوٗر مکہٕ ترٛاونس، وۄنۍ کوٚت ہجرت کرٕنۍ؟ ہجرت یُس گٔے مکہٕ پٮ۪ٹھ مدیٖنس، یہِ اوس ترٛیٚیِم ہجرت۔ کٔژِم؟ اَمہِ برونٛٹھ ٲس ہجرت گٔمژٕ۔ اکھ اوس حبشس کُن گوٚمُت، طائفس کُن گوٚمُت، أمِس ہجرت گٔمژٕے۔ ترٛیٚیِم ہجرت ٲس یُس مکہٕ پٮ۪ٹھ، یہِ ٲس ترٛیٚیِم ہجرت، یہِ ٲس نہٕ ہجرت۔ اتہِ بنے پانہٕ تہِ دُشمن، اتہِ بنے پانہٕ پرٲے تہِ دُشمن۔ اتہِ اوٚنُکھ گۄڈٕ جانورن ہُنٛد دُم، سُہ تھووُکھ سر مُبارکس پٮ۪ٹھ محمد۔ سردار، یا حُکم مےٚ، ہجرت کٔرِو، وۄنۍ چھُ مکہٕ ترٛاوُن، جانا کیا ہے؟ مدینہ۔ یا تاجدار چون تہٕ صلی اللہ علیہ وسلم، تاجدار دِلس منٛز خلٲش، میانہِ خدایہِ، گۄڈٕ پرٕ کعبس منٛز زٕ رکعت نماز۔ مگر کعبٕچ اتھارٹی چھِ مُسلمان ہٮ۪تھ۔ سۄ کمن ہٮ۪تھ؟ او پانو، ہتا گۄڈٕ پرٕ بہٕ کعبس نماز، گۄڈٕ پرٕ نماز، منٛگہٕ منٛگہٕ کرا خدایس، تما چھُم وطن چھُم مدینہ، ییٚتہِ پرٕ نماز، اَمہِ پتہٕ نیرٕ ہا۔ کعبس چھُ قُلُف لگٲیِتھ، تاجدار بھاے، بہٕ کعبس زٕ رکعت نماز۔ مگر کعبس کیٛاہ؟ مدینہٕ چھِ سٲرسٕے بُتھ۔ کعبہٕ چھُ عثمان بن ابی طلحہ، سُہ چھُ مُسلمان، أمِس سۭتۍ چھِ کعبٕچ کُنٛز۔ ہے تاجدار فرماوان، دپان، میانیو وفادارو، ہتا جان نثارو، ہتا کیٛاہ؟ عثمانس کٔرۍتو حوالہٕ۔ کٔمِس؟ کٔمِس؟ سُہ چھا مُسلمان کِنہٕ کٲفِر؟ عثمانس کٔرۍتو حوالہٕ۔ عثمان یام خدمتس ووت، تام فرماوان تاجدار، ہو عثمان، تلہ مےٚ دِ پونٛسہٕ۔ حضرت کیٛاہ کوٚر أمۍ محمد عبداللہ؟ دوٚپُن، بہٕ پرٕ ہا نماز رکعت۔ اللہ۔ کتہِ؟ کتہِ؟ عثمان تُل کر تہٕ وۄنۍ مہربٲنی، وۄنۍ چھُ وطن ترٛاوُن، وۄنۍ چھُ مکہٕ ترٛاوُن، مدیٖنہٕ چھُ گژھُن، نیران نیران پرٕ ہا زٕ رکعت نماز۔ اورٕ عثمان بن ابی طلحہ فرماوان، عرض کران، دپان، یا رسول محمد صلی اللہ علیہ وسلم، کُس چھُس بہٕ دِمو؟ نہ دِمہٕ کعبس منٛز ژےٚ نماز، نہ دِمے کعبس منٛز سجدٕ ترٛاوُن۔ دوٚپُن، عثمان، تُل زٕ رکعت پر بس۔ وٕچھِو، معاف کرُن صفت کیٛاہ اوس۔ ہتا